کم کم؟ کورِ مول تہِ تہٕ مسلمانٕے چھُ، چھِنا سٲری مسلمان؟ پتہٕ حنفی چھا کانٛہہ، اہل الحدیث چھا کانٛہہ، تبلیغی چھا کانٛہہ، بیٚیہِ کُنہِ جماعتس سۭتۍ چھا؟ مسلمانٕے چھِنا أسۍ سٲری؟ اہل حدیث تہِ چھِنا مسلمان؟ یپٲرۍ چھا اہل حدیث مسلمان؟ سٲنۍ کِنۍ چھِ ونان اہل حدیث چھِ مسلمان، یپٲرۍ تہِ چھا ونان؟ الحمدللہ، اہل الحدیث تہِ مسلمان، حنفی تہِ مسلمان، شافعی تہِ مسلمان، سٲری چھِ أسۍ مسلمان۔ رۄب فرماوان، ییٚلہِ تُہۍ مسلمان چھِو، تُہۍ کیٛاہ کٔرِو؟ اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون۔ کورِ مالہِ، گوٚبرٕ مالہِ، نِکہٕ وِزِ کھوٗژِ پننِس پروردگارس، ییٚتہِ نہٕ رسمس دِکھ جاے، ییٚتہِ نہٕ رٮ۪واجس دِکھ جاے، ییٚتہِ نہٕ بدعتن دِکھ جاے، ییٚتہِ نہٕ خرافاتن دِکھ جاے، ییٚتہِ نہٕ ویسٹرن کلچرس دِکھ جاے، ییٚتہِ نہٕ یورپن کلچرس دِکھ جاے، ییٚتہِ نہٕ ہشہِ کٲنٛٹس تہٕ نۄشہِ کٲنٛٹس دِکھ جاے، ییٚتہِ نہٕ گٮ۪ون واجنٮ۪ن دِکھ جاے، ییٚتہِ نہٕ گٮ۪ون والٮ۪ن دِکھ جاے، ییٚتہِ نہٕ اسرافس دِکھ جاے۔ اگر ہا غلط کوٚرُتھ، پروردگار چھُ ونان، تیٚلہِ گوکھ نہٕ متقی تہٕ پرہیزگار۔ متقی گوٚو سُے یُس رب العالمین سٕنٛدٮ۪ن حرام کردٕ چیٖزن نِش پنُن پان بچایہِ۔ یِمن چیٖزن ژٕ آز چھُکھ جاے دِوان، یِم چھی ناجٲیز، یِم چھی حرام، یِمن چیٖزن چھُے منع کرنہٕ آمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ زن نہٕ مانکھ، ہتہٕ حض مولوی صٲب، تۄہہِ ووتوٕ 20 ؤری، 22 ؤری، 30 ؤری، 40 ؤری، 50 ؤری پران، لُکھ چھِو نہٕ ماننٕے، دۄہ کھۄتہٕ دۄہ چھُ رسم بڑان، رٮ۪واج بڑان، دۄہ کھۄتہٕ دۄہ چھُ خرچہ جات بڑان، لُکھ چھِو نہٕ ماننٕے۔ رۄب فرماوان، ژٕ چھُکھ نہٕ امہِ خٲطرٕ ذمہٕ دار، ییٚمِس پیغمبر صلی اللہ علیہ وسلمس مےٚ شریعت کٔر نٲزِل۔ مےٚ ووٚن چٲنِس پیغمبر صلی اللہ علیہ وسلمس تہِ، ژےٚ تہِ چھِس یی ونان، فذکر انما انت مذکر لست علیہم بمصیطر۔ ژٕ حض چھی ہم نصیحت کرن وول، ژےٚ چھے صرف نصیحت مٹہِ۔ تُہۍ چھِو نہٕ لُکن زبردستی کرن وٲلۍ، لُکھ مانہِ نا یا نہ مانہِ نا، تۄہہِ چھُ وعظ پرُن، تۄہہِ چھُ تبلیغ کرُن۔ یِمن چھُ پروردگار تیٚلہِ ڈر کران، بیم کران، خوف کران پیش۔ دپان چھُکھ، ولا تموتن الا وانتم مسلمون۔ اگر نہٕ تُہۍ مبلغ سُنٛد مٲنِو، اگر نہٕ تُہۍ عالمن ہُنٛد مٲنِو، اگر نہٕ تُہۍ داعین ہُنٛد مٲنِو، اگر نہٕ تُہۍ یِمن نصیحت کرن والٮ۪ن ہُنٛد مٲنِو، رۄب دپان، ترٛاوُکھ یَلہٕ، ولا تموتن، بیٚیہِ مہٕ مٔرِو، مگر مرُن چھُ الا وانتم مسلمون۔ کورِ مالہِ مرُن چھُ ضروٗر، گوٚبرٕ مالہِ مرُن چھُ ضروٗر، ہتا ونن والہِ مرُن چھُ ضروٗر، بوزن والہِ مرُن چھُ ضروٗر۔ ییٚلہِ ژٕ مرکھ، مرنہٕ پتہٕ گوٚژھکھ آسُن بُتھ دیُن لایق پیشِ پروردگار۔ یُتھ نہٕ مرنہٕ پتہٕ گژھکھ خجل خوار، یُتھ نہٕ مرنہٕ پتہٕ گژھکھ رب العالمین سٕنٛدِ عذابُک شکار۔ یُس تتہِ عذابس منٛز گوٚو گرفتار، تٔمِس ہیٚکہِ نہٕ کٕہٕنۍ بچٲیِتھ۔ اگر پیغمبر تہِ یژھِ تٔمِس بچاوُن، کینٛہہ ہیٚکٮ۪س نہٕ بچٲیِتھ۔ ییٚمِس رٹن وول آسہِ پروردگار، بچایہِ سا؟ الحياء والتعطر والسواك والنكاح، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا وذرياتنا من النار. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. گر تو می‌خواهی مسلمان زیستن، گر تو می‌خواهی مسلمان زیستن، نیست ممکن جز بہ قرآن زیستن۔ جب تک نہ ہو تیرے ضمیر پہ نزول کتاب، جب تک نہ ہو تیرے ضمیر پہ نزول کتاب، گرہ کشا ہے نہ رازی نہ صاحب کشاف۔ رۄب سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ، جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعینن درود و رحمت، درود و عظمت، درود و برکات، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زمین ہٕنٛدِس پسندیدٕ مقامس پٮ۪ٹھ چھِ أسۍ وٕنکیٚنس بعد نماز عصر أکِس مجلس نکاحس منٛز حاضر۔ اللہ تعالیٰ کٔرِن سٲنۍ لحظات و لمحات پننہِ دربار قبول۔ ییٚمِس کورِ کٔرِن عالمہٕ چٮ۪ن کورٮ۪ن سان ڈٮ۪کہٕ پوٗرٮ۪ر عطا، ییٚمِس گوٚبرس کٔرِن عالمہٕ کٮ۪ن گُلن سان رٲچھ تہٕ حفاظت پروردگار۔ آمین۔ اسہِ سارنٕے چھُ، بِہِو گوٚبُر، اسہِ سارنٕے چھُ الحمدللہ یہِ اعزاز تہٕ یہِ انعام حٲصِل کہِ أسۍ چھِ تتھ دیٖنس سۭتۍ وابستہٕ یتھ ناو چھُ اسلام۔ اسلام چھُ کامل دیٖن، یعنی مکمل دیٖن۔ قرآن مجیدس اندر چھِ آیت سورہ مائدہ کہِ حوالہٕ، تمیُک اکھ ٹُکرٕ چھُ، "الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا۔" ییٚلہِ فرض گژھنہٕ پتہٕ گۄڈٕنیُک تہٕ ٲخری حج کوٚر رسول اللہ صلی اللہ علیہ وسلم، تتھ حجس چھِ ونان حجۃ الوداع۔ کیٛاہ چھِس ونان؟ تُہۍ ہیٚکِو جواب دِتھ۔ حجۃ الوداع تہِ چھِ ونان، حجۃ الوداع۔ أتھۍ حجس دوران ٲسۍ پیغمبر کریم صلی اللہ علیہ وسلم۔ جاے ٲس میدان عرفات۔ تاریخ اوس 10 ذوالحجہ، 10 ذوالحجہ۔ ہجری ٲس، یتھ أسۍ ونان چھِ، یہِ گوٚو تتہِ پٮ۪ٹھ شروع کیلنڈر، ییٚتہِ پٮ۪ٹھ ہجرت چھِ کٔرمٕژ رسول اللہ صلی اللہ علیہ وسلم۔ یعنی ییٚتہِ پٮ۪ٹھ مکۃ المکرمہ پٮ۪ٹھ کُکُن گٔے؟ مدینہ منورہ۔ اتے پٮ۪ٹھ آو اسلٲمی کیلنڈر تشکیل دِنہٕ۔ زمانہٕ اوس فاروق اعظم سُنٛد، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ راے دِژ ابو موسیٰ اشعریَن، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ دوٚپُن، اَسہِ چھِ خطوط واتان، اَسہِ چھِ حساب و کتابات پٮ۪وان کرٕنۍ، اَسہِ چھُنہٕ روزان مکمل حساب کینٛہہ، اس لیے دِمو اکھ کیلنڈر اکھ تشکیل۔ تتھ کیلنڈرس چھِ أسۍ ونان ہجری کیلنڈر یا چھِس ونان اسلٲمی کیلنڈر۔ زمانہٕ کٔمۍ سُنٛد اوس؟ فاروق اعظم سُنٛد رضی اللہ تعالیٰ۔ آو کیلنڈر تشکیل دِنہٕ، یتھ أسۍ ونان چھِ اسلٲمی کیلنڈر۔ ییٚلہِ امہِ حسابہٕ أسۍ حجۃ الوداعُک ؤری چھِ زاننٕچ کوٗشش کران، یہِ اوس پیغمبر کریم صلی اللہ علیہ وسلمس دٔہِم ؤری مدینہ منورہس اندر۔ کٔژِم ؤری؟ گوٚو، یہِ چھُ 10 ہجری اوسمُت۔ کیٛاہ اوس؟ 10 ہجری۔ بیٚیہِ اوس 10 ذوالحجہ۔ آیت گٔے نٲزِل عرفات کِس مٲدانس منٛز۔ أزکہِ دۄہ کوٚر اللہ تعالیٰ ہن دیٖن مکمل، بیٚیہِ کٔرٕن اتمام نعمت، بیٚیہِ کوٚرُن قیامتس تام یِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ اکوے دیٖن پسند، تتھ چھُ ناو اسلام، تتھ چھُ ناو اسلام۔ یِہوٚے چھُ کمپلیٹ وے آف لائف، مکمل ضابطۂ حیات، مکمل ضابطۂ حیات۔ اوے اوس ونان امام مالک، سٲری پٔرِو رحمت اللہ، ژورو امامو منٛز اکھ عظیم امام، أمِس ونان چھِ امام دارالہجرہ، امام دارالہجرہ۔ یِہوٚے چھُ ونان، یہِ آیت نٲزِل گژھنہٕ پتہٕ اگر امہِ پتہٕ تہِ کانٛہہ اسلامس منٛز ہُرراے، اگر امہِ پتہٕ تہِ کانٛہہ اسلامس منٛز، آیت گٔے نا نٲزِل، دیٖن گوٚو مکمل، یُس چیٖز مکمل تتھ ہٮ۪کوا ہُررٲیِتھ؟ چھُنہٕ رٲیِتھ؟ نہ۔ فرمووُکھ کہِ من ابتدع فی الاسلام بدعة یراها حسنة، یُس اسلامس اندر کانٛہہ نوٚو چیٖز کرِ انٹروڈیوس، أمِس آسہِ پننہِ جایہِ خیال کہِ یہِ ہسا چھِ میانہِ خٲطرٕ نیکی، أمۍ ہُرروو کانٛہہ چیٖز۔ دوٚپُن، یہِ ہسا چھِ اسلامس اندر نوٚو چیٖز بہٕ انٹروڈیوس کران، یہِ ہسا بنہِ مسلمانن ہٕنٛدِ خٲطرٕ نیکی، مسلمانن ہٕنٛدِ خٲطرٕ، امہِ سۭتۍ میلہِ مسلمانن اجر و ثواب۔ فرماوان، فقد زعم، سُہ چھُ تیٚلہِ گُمان کران، سُہ چھُ تیٚلہِ دعویٰ کران، أن محمدا صلى الله عليه وسلم خان الرسالة۔ سُہ چھُ تیٚلہِ بالفاظ دیگر یہِ دعویٰ کران، رسول اللہ صلی اللہ علیہ وسلمو چھُ نعوذ باللہ ثم نعوذ باللہ ثم نعوذ باللہ پننِس امانتس منٛز کٔرمٕژ خیانت، یعنی رسالتس منٛز کٔرمٕژ خیانت۔ یہِ ہیٚکوا ؤنِتھ کانٛہہ؟ مگر رسول اللہ صلی اللہ علیہ وسلمو واتنوو تہِ سورُے، یہِ تِمن نٲزِل آو۔ کیازِ یِہوٚے سورہ مائدہ چھُ، ییٚمِچ مےٚ اَکہِ آیتُک اکھ حصہٕ پوٚر، أتھۍ منٛز چھُ رۄب ونان، يا أيها الرسول بلغ ما أنزل إليك من ربك وإن لم تفعل فما بلغت رسالته والله يعصمك من الناس۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِو میٲنۍ پیغمبر۔ سٲری پٔرِو صلی اللہ علیہ وسلم۔ پانے گژھِ پرُن صلی اللہ علیہ وسلم۔ تُہۍ چھِو میٲنۍ رسول صلی اللہ علیہ وسلم۔ تۄہہِ چھُ رۄب کران حکم، بلغ ما أنزل إليك، تُہۍ کٔرِو تبلیغ تمیُک یہِ بہٕ تۄہہِ کُن گوس نٲزِل، یا بہٕ یہِ تۄہہِ کُن نٲزِل چھُس کران، تمیُک کٔرِو تبلیغ۔ وۄنۍ اگر نہٕ تُہۍ تمیُک تبلیغ کٔرِو، وۄنۍ اگر نہٕ تُہۍ تہِ سورُے بٲیِو، تیٚلہِ چھُ رۄب ونان، وَإِن لَمْ تَفْعَلْ فَمَا بَلَّغْتَ رِسَالَتَهُ۔ ہرگاہ نہٕ تُہۍ تمہِ سارِکُے تبلیغ کٔرِو، یہِ بہٕ تۄہہِ کُن نٲزِل چھُس کران، تیٚلہِ چھِو نہٕ تُہۍ پننہِ رسالتٕچ حق ادائیگی کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر اسہِ چھُ ایمان، رسول صلی اللہ علیہ وسلم ہو کٔر پننہِ مشنٕچ حق ادائیگی، پننہِ مشنٕچ۔ تِمو تھوٚو نہٕ پرٕ کِہیٖنۍ، پرٕ تھوٚوکھا کینٛہہ؟ نہ، مکمل دیٖن چھُ اسلام۔ تہٕ یِہوٚے اسلام چھُ اَسہِ وَنان، ییٚلہِ تۄہہِ خوشی آسہِ، تُہۍ کِتھ پٲٹھۍ پٔکِو؟ یِہوٚے چھُ خطبہ نکاح۔ ییٚلہِ اَسہِ خوشی آسہِ گرس منٛز، تَتھ چھِ وَنان أسۍ مجلس نکاح۔ کیٛاہ چھِس وَنان؟ یا آسہِ لڑکس، یا آسہِ لڑکی۔ وۄنۍ چھُ اسلام وَنان اَسہِ، تُہۍ کِتھ پٲٹھۍ پٔکِو؟ تی چھُ خطبہ نکاح۔ اَمہِ ساتہٕ چھِ یِوان ژور آیات پرنہٕ۔ رۄب چھُ فرماوان، تُہۍ چھِو دۄشوَے دٔرۍ مُسلمان۔ کم کم؟ کورِ مول تہِ تہٕ مُسلمانٕے چھِو، چھِنہ سٲری مُسلمان؟ پتہٕ حنفی چھا کانٛہہ، اہل الحدیث چھا کانٛہہ، تبلیغی چھا کانٛہہ، بیٚیہِ کُنہِ جماعتس سۭتۍ چھا؟ مُسلمانٕے چھِنہ أسۍ سٲری؟ اہل حدیث تہِ چھِنہ مُسلمان؟ یپٲرۍ چھا اہل حدیث مُسلمان؟ سٲنۍ کِنۍ چھِ ونان اہل حدیث چھِ مُسلمان، یپٲرۍ تہِ چھا ونان؟ الحمدللہ، اہل الحدیث تہِ مُسلمان، حنفی تہِ مُسلمان، شافعی تہِ مُسلمان، سٲری چھِ أسۍ مُسلمان۔ رۄب فرماوان، ییٚلہِ تُہۍ مُسلمان چھِو، تُہۍ کیٛاہ کٔرِو؟ اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون۔ کورِ مالہِ، گوٚبرٕ مالہِ، نکاح وِزِ کھوٗژِ پننِس پروردگارس۔ یتھ نہٕ رسمس دِکھ جاے، یتھ نہٕ رٮ۪واجس دِکھ جاے، یتھ نہٕ بدعتن دِکھ جاے، یتھ نہٕ خرافاتن دِکھ جاے، یتھ نہٕ ویسٹرن کلچرس دِکھ جاے، یتھ نہٕ یورپن کلچرس دِکھ جاے، یتھ نہٕ ہشہِ کانٹس تہٕ نۄشہِ کانٹس دِکھ جاے، یتھ نہٕ گٮ۪ون واجنٮ۪ن دِکھ جاے، یتھ نہٕ گٮ۪ون والٮ۪ن دِکھ جاے، یتھ نہٕ اسرافس دِکھ جاے۔ اگر ہا غلط کوٚرُتھ، پروردگار چھُ ونان، تیٚلہِ گوکھ نہٕ متقی تہٕ پرہیزگار۔ متقی گوٚو سُے یُس رب العالمین سٕنٛدٮ۪ن حرام کردٕ چیٖزن نِش پنُن پان بچایہِ۔ یِمن چیٖزن ژٕ آز چھُکھ جاے دِوان، یِم چھِ ناجٲیز، یِم چھِ حرام، یِمن چیٖزن چھُے منع کرنہٕ آمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ زن نہٕ مانکھ، ہتہٕ حض مولوی صٲب، تۄہہِ ووتوٕ 20 ؤری، 22 ؤری، 30 ؤری، 40 ؤری، 50 ؤری پران، لُکھ چھِو نہٕ ماننٕے، دۄہ کھۄتہٕ دۄہ چھُ رسم بڑان، رٮ۪واج بڑان، دۄہ کھۄتہٕ دۄہ چھُ خرچہ جات بڑان، لُکھ چھِو نہٕ ماننٕے۔ رۄب فرماوان، ژٕ چھُکھ نہٕ امہِ خٲطرٕ ذمہٕ دار، ییٚمِس پیغمبر صلی اللہ علیہ وسلمس مےٚ شریعت کٔر نٲزِل۔ مےٚ ووٚن چٲنِس پیغمبر صلی اللہ علیہ وسلمس تہِ، ژےٚ تہِ چھِس یی ونان، فذکر انما انت مذکر لست علیہم بمصیطر۔ ژٕ حض چھُے ہم نصیحت کرن وول، ژےٚ چھے صرف نصیحت مٹہِ۔ تُہۍ چھِو نہٕ لُکن زبردستی کرن وٲلۍ، لُکھ مانہِ نا یا نہ مانہِ نا، تۄہہِ چھُ وعظ پرُن، تۄہہِ چھُ تبلیغ کرُن۔ یِمن چھُ پروردگار تیٚلہِ ڈر کران، بیم کران، خوف کران پیش۔ دپان چھُکھ، ولا تموتن الا وانتم مسلمون۔ اگر نہٕ تُہۍ مبلغ سُنٛد مٲنِو، اگر نہٕ تُہۍ عالمن ہُنٛد مٲنِو، اگر نہٕ تُہۍ داعین ہُنٛد مٲنِو، اگر نہٕ تُہۍ یِمن نصیحت کرن والٮ۪ن ہُنٛد مٲنِو، رۄب دپان ترٛاوُکھ یَلہٕ، ولا تموتن، بیٚیہِ مہٕ مٔرِو، مگر مرُن چھُ الا وانتم مسلمون۔ کورِ مالہِ مرُن چھُ ضروٗر، گوٚبرٕ مالہِ مرُن چھُ ضروٗر، ہتا ونن والہِ مرُن چھُ ضروٗر، بودٕ واتن والٮ۪ن مرُن چھُے ضروٗر۔ ییٚلہِ ژٕ مرکھ، مرنہٕ پتہٕ گوٚژھکھ آسُن بُتھ دیُن لایق پیشِ پروردگار۔ یُتھ نہٕ مرنہٕ پتہٕ گژھکھ خجل خوار، یُتھ نہٕ مرنہٕ پتہٕ گژھکھ رب العالمین سٕنٛدِ عذابُک شکار۔ یُس تتہِ عذابس منٛز گوٚو گرفتار، تٔمِس ہیٚکہِ نہٕ کٕہٕنۍ بچٲیِتھ۔ اگر پیغمبر تہِ یژھِ تٔمِس بچاوُن، کینٛہہ ہیٚکٮ۪س نہٕ بچٲیِتھ۔ ییٚمِس رٹن وول آسہِ پروردگار، بچایہِ سا؟ کیازِ؟ تُہۍ چھِو نا پران، امام صٲب آسہِ تُہۍ ونان، "ان بطش ربک لشدید"، رب العالمین سٕنٛز پکڑ چھو خطرناک، ییٚمِس رب رٹہِ تٔمِس ہیٚکہِ نہٕ کٕہٕنۍ بچٲیِتھ۔ رب دپان، بہٕ چھُسکھ رٹان تِم یِم غلط کرن وٲلۍ دُنیاہس اندر۔ اگر غلط آسٮ۪کھ کوٚرمُت، حساب ہیٚیہِ ربِ کائنات غلط کرن والٮ۪ن تہِ، نیکی کرن والٮ۪ن تہِ۔ مگر رب دپان، تُہۍ چھِو مسلمان، تُہۍ کٔرزیو نیکی، تُہۍ کٔرزیو تقوی گزار کردار پیش۔ یہِ گٔے گۄڈٕنِچ آیہِ، مختصر کرٕ بہٕ، امہِ پتہٕ چھُ مےٚ بیٚیِس جایہِ واتُن۔ دوٚیمِس آیس منٛز رب دپان، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منہا زوجہا۔ وۄنۍ دپان کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس پروردگار، اے انسانو، کھوٗژِو تٔمِس ربس، ییٚمۍ تُہۍ أکسٕے نفسس نِش کٔرِوٕ پٲدٕ، أمِس نفسس نِش کوٚرُن أمۍ سُنٛد جورٕ پٲدٕ۔ رب دپان، مول تہِ چھُو کُنُے، موج تہِ چھو کُنی، کھٔسِتھ چھُو نہٕ کٕہٕنۍ، تھوٚد تہٕ بوٚڑ چھُو نہٕ کٕہٕنۍ، نہ ڈار صٲبٕے، نہ بٹ صٲبٕے، نہ میٖر صٲبٕے، نہ شیخ صٲبٕے، نہ سید صٲبٕے۔ رب دپان، کلکم بنو آدم و آدم خلق من تراب۔ تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ اولادِ آدم۔ آدم علیہ السلام چھُ میٚژِ پٲدٕ کرنہٕ آمُت۔ ہتا کورِ مالیا، ژٕ کتھ دپکھ بہٕ چھُس تھوٚد تہٕ بوٚڑ؟ ہتا گوٚبرٕ مالیا، ژٕ کتھ دپکھ بہٕ چھُس تھوٚد تہٕ بوٚڑ؟ کورِ مول تہِ میٚژِ پٲدٕ کرنہٕ آمُت، گوٚبرٕ مول تہِ میٚژِ پٲدٕ کرنہٕ آمُت۔ کورِ مٲلِس تہِ مول آدم علیہ السلام، گوٚبرٕ مٲلِس تہِ مول آدم علیہ السلام، کورِ تہِ مول آدم علیہ السلام، گوٚبرس تہِ مول آدم علیہ السلام، کورِ تہِ موج حوا علیہ السلام، گوٚبرس تہِ موج حوا علیہ السلام۔ رب دپان، تھوٚد تہٕ بوٚڑ چھُو نہٕ کٕہٕنۍ، اکوے چھُ رب العالمینس تھوٚد تہٕ بوٚڑ، سُہ گوٚو، ان اکرمکم عند اللہ اتقاکم۔ اگر یژھان چھُو بہٕ گوٚژھُس محبوب بنُن پیشِ پروردگار، تیٚلہِ چھے نہٕ ذات، تیٚلہِ چھے نہٕ شکل، تیٚلہِ چھُے نہٕ مال و دولت معیار۔ مال و دولت ٲسۍتن خبر کوٗتاہ، شکل و صورت ٲسۍتن حسین و جمیل۔ رب دپان، ان اللہ لا ینظر الی صورکم ولا اموالکم ولکن ینظر الی قلوبکم و اعمالکم۔ سُہ چھُنہٕ وٕچھان تُہنٛدٮ۪ن صوٗرن تہٕ مالس، رب العالمین چھُ وٕچھان تُہنٛدٮ۪ن دِلن تہٕ تُہنٛدٮ۪ن اعمالن۔ اگر عمل آسی صحیح تہٕ تیٚلہِ چھُکھ محبوب، اگر عمل آسی غلط، شکل ٲسۍتنی امہِ کھۄتہٕ حسین و جمیل، کینٛہہ چھُکھ نہٕ محبوب در دربارِ حضرت اللہ۔ رب دپان، ییٚلہِ رشتہٕ کٔرِو، یہِ کٔرۍزیو دیٖنہٕ کِس بُنیادس پٮ۪ٹھ، تقوی کِس بُنیادس پٮ۪ٹھ۔ یہِ وٕچھزیو نہٕ ذات کیٛاہ چھس، یہِ وٕچھزیو نہٕ مکان کیُتھ چھُس، یہِ وٕچھزیو نہٕ دُنیٲوی جاہ و حشمت کیُتھ چھُس، یہِ وٕچھزیو نہٕ دُنیٲیی سٹیٹس کیٛاہ چھُس، یہِ وٕچھزیو نہٕ سوشل سٹیٹس کیٛاہ چھُس، یہِ وٕچھزیو نہٕ دُنیٲیی شکل و صورت کیٛاہ چھس۔ پروردگار دپان، لقد خلقنا الانسان فی احسن تقویم۔ مےٚ چھِ کٔرمٕتۍ سٲری أکِس بہتریٖن شکل و صورتس اندر پٲدٕ۔ یُس تہِ انسان سُہ بنو بہتریٖن شکل و صورتُک مٲلِک ذاتِ پاکہِ حضرت اللہ۔ رب فرماوان، ییٚلہِ نکاح کٔرِو، دیٖنہٕ کِس بُنیادس پٮ۪ٹھ کٔرۍزیو۔ دیٖندار وٕچھزیو چھا لڑکہٕ، دیٖندار وٕچھزیو چھا کوٗر۔ کورِ مٲلِس چھُ وننہٕ آمُت، ییٚلہِ سُہ لڑکہٕ سوزی پیغامِ نکاح، کُس؟ یُس دیٖندار آسہِ۔ کُس آسہِ؟ اذا آتاکم من ترضون ایمانہ، وفی روایہ، اذا آتاکم من ترضون دینہ وخلقہ۔ فرماوان، ییٚلہِ سُہ سوزی پیغامِ نکاح، یُس دیٖندار، یُس با اخلاق، یُس دیٖندار، یُس با اخلاق، فزوجوہ، دیٖندار سُنٛد پیغام مٲنۍ زِ، دیٖندارس کٔرۍزٮ۪ن پنٕنۍ بیٚنہِ حوال، دیٖندارس کٔرۍزٮ۪ن پنٕنۍ کوٗر حوال۔ اگر بوے چھُ زیُٹھ، أمِس بٲیِس یِوان وننہٕ، ییٚلہِ دیٖندار سوزی پیغام، دیٖندارس کٔرۍزٮ۪ن پنٕنۍ بیٚنہِ حوال۔ أمِس کورِ مٲلِس یِوان وننہٕ، اگر ژٕ کورِ مول چھُکھ سرپرست، ییٚلہِ دیٖندار سوزی پیغامِ نکاح، أمۍ سُنٛد پیغام کٔرۍزِ قبوٗل، پنٕنۍ کوٗر کٔرۍزٮ۪ن دیٖندارس پروردگارس حوالہٕ۔ وۄنۍ زن کٔرِو نہٕ تُہۍ دیٖنس ترجیح پیش۔ وَإِلَّا تَفْعَلُوا تَكُنْ فِتْنَةٌ فِي الْأَرْضِ وَفَسَادٌ عَرِيضٌ۔ وۄنۍ اگر نہٕ تُہۍ دیٖنس ترجیح دِیِو، وۄنۍ اگر تُہۍ دُنیٲوی جاہ و حشمتس ترجیح دِیِو، رۄب دپان تیٚلہِ تھٲیِو پنُن پان تیار، تَكُنْ فِتْنَةٌ فِي الْأَرْضِ وَفَسَادٌ عَرِيضٌ۔ تیٚلہِ گژھِ وٕ زٔمیٖنس اندر فتنہٕ بپا، تیٚلہِ گژھِ وٕ زٔمیٖنس اندر فساد بپا۔ یہِ گوٚو کٔمِس؟ کورِ مٲلِس۔ گوٚبرٕ مٲلِس چھُ وننہٕ یِوان، ژور چیٖز وٕچھِتھ چھِ أمِس کورِ سۭتۍ یِوان نکاح کرنہٕ۔ اکھ ہا چھُ وٕچھان، تُنكحُ الْمَرْأَةُ لِأَرْبَعٍ لِمَالِهَا وَلِجَمَالِهَا وَلِحَسَبِهَا وَلِدِينِهَا فَاظْفَرْ بِذَاتِ الدِّينِ تَرِبَتْ يَدَاكَ۔ کانٛہہ سا چھُے وٕچھان أمۍ سُنٛد مال، کانٛہہ سا چھُے وٕچھان أمۍ سٕنٛز خوٗبصوٗرتی، کانٛہہ سا چھُے وٕچھان أمۍ سُنٛد حسب و نسب، مگر ژٕ چھُکھ مُسلمان، ژےٚ چھُے مشورٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مشورٕ دی پیغمبر صلی اللہ علیہ وسلم، اَمہِ کھۄتہٕ چھا تھوٚد کانٛہہ مشورٕ؟ چھا؟ تِم فرماوان، فاظفر بذات الدین، دیندٲری دیٖزِ ترجیح۔ کتھ دِکھ ترجیح؟ یہِ کوٗر چھے دیندار، اللہ تعالیٰ کٔرنس ڈٮ۪کہٕ پورٮ۪ر عطا۔ یِم باقٕے کورِ، تِمن تہِ کٔرِن ڈٮ۪کہٕ پورٮ۪ر عطا۔ دیٖنس کیازِ ترجیح؟ اگر دولت تہِ آسہِ، لا بأس فیہ۔ اگر رٕژ شکل آسہِ، لا بأس فیہ۔ اگر رُت حسب و نسب آسہِ، کانٛہہ پرواے چھُنہٕ۔ مگر اگر یِم چیٖز کمٕے آسن، دولت ٲسۍتن کمٕے، پرواے چھا کینٛہہ؟ نہ، پرواے چھُنہٕ کِہیٖنۍ۔ مگر اگر نہٕ دیٖن آسہِ، تیٚلہِ چھُ پرواے۔ تیٚلہِ چھُ، اگر نہٕ دیٖن آسہِ، تیٚلہِ روزِ نہٕ سکوٗنٕے، تیٚلہِ روزِ نہٕ قرارٕے۔ آز چھا دولت کِنہٕ پرٛٲنِس زمانس منٛز ٲس دولت؟ آز أے چھےٚ نا دولت؟ سکوٗن چھا؟ پرٛانٮ۪ن نِش ٲس توتہِ تِلاوت صُبحن، بیٚیہِ ٲسۍ تِم ذِکر و اذکار کران، سبحان اللہ پران، الحمدللہ پران، پانس پانس چھُ پرُن، شور چھُنہٕ مسجدن منٛز لاگُن، کُنہِ جایہِ چھُنہٕ ہٲیِتھ۔ مسجدن منٛز ترٲیِو مایکہٕ، پتہٕ پٔرِو تُہۍ ذِکر و اذکار۔ اسہِ چھُ ہٲیِتھ سلام پھِر، مۄکلیو مُقتدی تہٕ امام سُنٛد رشتہٕ، امہِ پتہٕ کٔرِو ذِکر، امہِ پتہٕ کٔرِو دعا، امہِ پتہٕ کٔرِو درود پیش۔ انفرٲدی طور تۄہہِ کُس رُکایہِ؟ یُس تۄہہِ رُکایہِ سُہ گوٚو ظٲلِم۔ مگر تِم ٲسۍ پران توتہِ۔ صُبحن ٲسۍ 2.5 فُٹ دیان آسان۔ پتہٕ اوس سُہ پرون بُزرگ بیہوان صُبحٲے اتھ 2.5 فُٹِس دیٲنِس پٮ۪ٹھ۔ پتہٕ اوس صُبحٲے کران محلس اندر بُلند آوازِ منٛز تلاوت۔ ییٚلہِ 5-10 بُزرگ ٲسۍ بیہوان 2.5 فُٹ دیٲنِس پٮ۪ٹھ تلاوت کرنہٕ خٲطرٕ، رحمت اوس نٲزِل کران اتھ محلس ذاتِ پاکہِ حضرت اللہ۔ آز چھِ أچھ کھولان، گۄڈٕ چھِ وٕچھان موبایلس کیٛاہ چھِ وٲژمٕژ میسیج، موبایلس کیٛاہ چھِ وٲژمٕژ میسیج، کیٛاہ چھِ وٲژمٕژ۔ تلاوت مشربے، تلاوت مشربے۔ وٕنہِ چھِ آسان سلام پھِرنَے تہٕ یہِ چھُ وٕچھان کینٛہہ ما چھِ نٔو خبرا۔ فلٲنۍ ترٛووُکھ، فِستٲنۍ ترٛووُکھ، فِستٲنۍ ترٛووُکھ، ہُمۍ کیٛاہ ووٚن، ییٚمۍ کیٛاہ ووٚن، ییٚمۍ کیٛاہ ووٚن، ییٚمۍ کیٛاہ ووٚن۔ یہِ چھُ فوراً وٕچھان اتھ سلسلس اندر، بہٕ وٕچھے سیٲسی خبر کیٛاہ چھِ، سمٲجی خبر کیٛاہ چھِ، فلٲنۍ خبر کیٛاہ چھِ، فِستٲنۍ خبر کیٛاہ چھِ۔ میانیو عزیزو، میانیو شفیقو، یِمو چیٖزو سۭتۍ چھُنہٕ سکوٗن کینٛہہ۔ سکوٗن چھُ میلان دیٖنداری منٛز، سکوٗن چھُ میلان ایٖمانس منٛز۔ اگر دیٖندار لڑکہٕ آسہِ، تٔمِس آسہِ پتہ خاندارنہِ ہٕنٛدۍ حقوٗق کیٛاہ چھِ۔ ییٚلہِ دیٖندار خاندارِنۍ آسہِ، تٔمِس آسہِ پتہ مےٚ کیٛاہ چھِ خاندار سٕنٛدۍ فرائض۔ خاندارس گٔے حقوٗق، ہُمِس کیٛاہ گٔے؟ فرائض۔ یہِ آسہِ کٔمِس پتہ؟ دیٖندار کورِ تہٕ دیٖندار لڑکس۔ دیٖندار لڑکن آسہِ حدیث پوٚرمُت، فرمو رسول اللہ صلی اللہ علیہ وسلمو، "ان من خیارکم احسنکم اخلاقا"، تۄہہِ ساروٕے منٛز گوٚو بہتر سُہ یُس با اخلاق آسہِ، بُلند اخلاقُک مٲلِک آسہِ، یُس خاص کریکٹر آسہِ، یُس بُلند اخلاقُک مٲلِک آسہِ، یُس مارلی ایکسپٹیبل آسہِ، یُس کریکٹرلی اپریشیبل آسہِ، سُہ گوٚو ساروٕے کھۄتہٕ بہتر۔ مگر انسان سُنٛد کریکٹر چھُ پرٛزناونہٕ یِوان، "وخیارکم وخیارکم لنسائہم"، أمۍ سُنٛد اخلاق چھُ پرٛزناونہٕ یِوان أمۍ سٕنٛزِ گرٕ واجنہِ نِش۔ ییٚلہِ یہِ گرٕ واجنہِ سۭتۍ رُت آسہِ، تیٚلہِ چھُ یہِ رُت۔ اگر أمۍ گرٕ واجنہِ سۭتۍ زیادتی کٔر، ادٕ چھُ برونٛٹھمِس صفس پران نٮ۪ماز۔ اسلام چھُس دپان، با اخلاق چھُکھ نا؟ با اخلاق چھُکھ تیٚلہِ، ییٚلہِ کٔمِس سۭتۍ رُت آسٮ۪کھ؟ خاندارنہِ سۭتۍ۔ کوٗتاہ رُت؟ خیرکم، تتہِ چھُ ہٲیِتھ اسمِ تفضیل، superlative degree. Among all the Muslims, who is best and better? Who is best and better? کُس؟ Among all the people، تتہِ چھُ ہٲیِتھ خیرکم لأہلہ، خیرکم لأہلہ، وأنا خیرکم لأہلی۔ دہلی، سنن ترمذی کہِ حوالہٕ، بہٕ چھُسو ساروٕے منٛز پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت۔ تۄہہِ منٛز کُس چھُ رُت نِشاط کیو مُسلمانو منٛز، یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ، یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ؟ ساروٕے کھۄتہٕ اوس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ تہِ روٗزِ پننہِ خاندارنہِ سۭتۍ رُت۔ خاندارنہِ آو وننہٕ، ژٕ تہِ روٗزِ پننِس خاندارس سۭتۍ رُت۔ کۭژاہ رُت؟ اذا نظر الیہا تسرہ، ییٚلہِ خاندار ژےٚ کُن وٕچھِ، تٔمِس گژھِ خوشی گژھٕنۍ، تٔمِس گژھِ تھکاوٹ دوٗر گژھٕنۍ، تٔمِس گژھِ پرٛٮ۪تھ کُنہِ چیٖزس منٛز آرام میلُن، اطمینان میلُن، سکوٗن میلُن۔ ترٛیٚیمِس تہٕ ٲخری آیس منٛز چھُ رۄب دپان، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ با ایمانو، پننِس پروردگارس کھوٗژِو، بیٚیہِ تھٲیِو پنٕنۍ زبان صاف و شفاف۔ اختلاف چھُ اکثر گژھان زبٲنہِ ہٕنٛدِ وجہ۔ کورِ تہِ یِوان وننہٕ، نیٚچوِس تہِ یِوان وننہٕ، کورِ مٲلِس تہِ یِوان وننہٕ، گوٚبرٕ مٲلِس تہِ یِوان وننہٕ، قولوا قولا۔ پنٕنۍ زبان تھٲیزیو صاف و شفاف، پننہِ زبٲنۍ کٔڑزیو نہٕ غلط الفاظ، نہ خاندارٕے، نہ خاندارنی۔ بیٚیہِ یہِ پانہٕ ؤنۍ کمٹمنٹ، قول و قرار، عہد و پیمان چھُو کران، تہِ کٔرزیو برابر۔ کورِ مٲلِس چھُو دپان، مےٚ چھُنہٕ چون کٕہٕنۍ چیٖز ضروٗرت سوائے کوٗر۔ أمۍ دِژٕے کوٗر، it is ultimate and enough، یہ کافی ہے۔ اس کے بعد اب آپ کو اور کچھ لڑکی والوں سے مانگنا جائز؟ لڑکی والوں نے آپ کو 25 سال اپنی بچی اس دنیا میں پرورش کرنے کے بعد آپ کے حوالے کی۔ 26 سال انہوں نے اپنی بچی کو اپنے کندھوں سے اور اپنے ان عظیم لمحات و لحظات سے پرورش میں پیش کیا، جن عظیم لحظات و لمحات کی آپ کو قدر کرنا لازمی اور ضروری بنتا ہے۔ اگر آپ نے ان لمحات کی قدر نہیں کی تو آپ قولوا قولا سدیدا سے باہر تصور کیے جاتے ہیں، کیونکہ اللہ فرماتا ہے، آپ نے جو لڑکی والوں سے لڑکی مانگتے وقت جو وعدہ کیا ہے، اس وعدے پر اترنا اسلامکلی، ریلیجسلی آپ کے لیے کمپلسری ہے، لازمی ہے، ضروری ہے۔ آپ کو اپنی زبان ہر وقت سیدھی اور سچی دکھانے کی ہدایت کی جا رہی ہے۔ آپ کو ہمیشہ لڑکی کے ساتھ اچھا سلوک اور اچھا کردار دکھانے کی ہدایت دی جا رہی ہے۔ اگر ژےٚ پٔزۍ پٲٹھۍ پنٕنۍ زبان چھے صاف و شاف، اگر ژٕ پننہِ زبٲنۍ تہٕ پننِس عہد و پیمانس اندر چھُکھ برابر، تیٚلہِ کٔرزِ أمِس کورِ مٲلِس سۭتۍ یُس قول و قرار چھُتھ کوٚرمُت، سُہ کٔرزِ برابر۔ دٔپزٮ۪س، مےٚ چھُنہٕ داج ضروٗرت، دہیج ضروٗرت، ڈاوری ضروٗرت، بلکہِ چھُس بہٕ پننِس قول و قرارس منٛز برابر۔ مےٚ چھَنہٕ اتھ اندر کُنہِ چیٖزٕچ کمی تہٕ کمزوری۔ گوٚبرٕ مٲلِس تہِ یِوان وننہٕ، ژٕ تہِ پٔکزِ أمِس کٔمِس سۭتۍ؟ کورِ مٲلِس سۭتۍ تہٕ گوٚبرٕ مٲلِس سۭتۍ ٹھیٖک۔ دۄشوے کٔرزیو پنُن عہد و پیمان برابر۔ أکِس اکھ سۭتۍ کٔرزیو حسنِ سلوک، أکِس اکھ سۭتۍ کٔرزیو بلند اخلاقُک کردار پیش، أکِس اکھ کٔرزیو درگُدر، أکِس اکھ کٔرزیو معاف۔ کٲشِر پٲٹھۍ گوٚو، أکِس اکھ سُنٛد ژوٚک مُدُر کٔرزیو۔ یِہوٚے چھُ قولوا قولا، أکِس اکھ سُنٛد ژوٚک مُدُر کٔرزیو۔ لڑکی گژھِ صُبحن وۄتھنس منٛز کمی، أمِس کٔرزیو درگُزر۔ لڑکس گژھِ کتھِ منٛز کُنہِ ساتہٕ تُل تراوس منٛز اورٕ یورٕ، أمِس کٔرزیو درگُزر۔ لڑٲے کٔرزیو نہٕ، اختلاف کٔرزیو نہٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلمو فرمو، لا یحل الکذب الا ثلاثہ، اپُز ونُن چھُنہٕ جٲیز ترٛٮ۪ن موقعن پٮ۪ٹھ۔ کٔژن موقعن پٮ۪ٹھ؟ ترٛٮ۪ن موقعن پٮ۪ٹھ۔ أسۍ چھِ دۄہے ونان، أسۍ چھِ پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ ونان۔ وُنہِ چھِ آسان أسۍ کتہِ؟ وُنہِ چھِ آسان أسۍ لال چوکے تہٕ دپان چھِس، بہٕ ووتسٕے نِشاط۔ فونس پٮ۪ٹھ حض۔ ترٛٮ۪ن موقعن پٮ۪ٹھ چھُ اپُز وننس اجازت۔ تتھ منٛز چھُ الاصلاح بین الناس، ییٚلہِ دۄن درمیان کیٛاہ آسہِ دیُن پانہٕ ؤنۍ؟ صلاح کٔرِتھ۔ اگر اللہ بچٲیِن لڑکس تہٕ لڑکی اختلاف گژھِ، یُس میڈیٹر آسہِ، اگر سُہ امہِ ساتہٕ ونہِ لڑکی چھِ سخ تیز یا لڑکہٕ چھُ سخ تیز، یہِ چھُ یِمن میڈیشن کران۔ امہِ پتہٕ چھِ یہِ لڑکی ونان، بہٕ ہاے گوس چٲنِس خاوندس نِش۔ تٔمۍ خاوندن دوٚپ، میٲنۍ خاندارِنۍ چھے بڑٕ رٕژ، مے گوٚو تیزر۔ مگر یہِ چھُنہٕ ووٚنمُت لڑکن، لڑکن چھُ بدل کینٛہہ تام ووٚنمُت۔ یہِ گوٚو لڑکی نِش، لڑکی ووٚنُس اورٕ بدل کینٛہہ تام۔ مگر ییٚلہِ أمِس سٕنٛدِس خاندارس نِش ووت، امہِ پتہٕ دوٚپنس، تٔمۍ ہا ووٚن چانہِ خاندارنہِ، میون خاوند چھُ سٮ۪ٹھاہ شفیق تہٕ رفیق مےٚ پٮ۪ٹھ، مے گٔے پنٕنۍ خاندار سمجھاونس منٛز کمزوری تہٕ نوتوٲنی۔ أمۍ چھُنہٕ یہِ ووٚنمُت کینٛہہ، بظٲہر رلٲے أمۍ پنٕنۍ الفاظ، مگر اسلام چھُ دپان أمِس یِن نہٕ یِم الفاظ اپُز مُجرا۔ یہِ چھُ دۄن دِوان کیٛاہ کٔرِتھ؟ دۄن دِوان صلاح کٔرِتھ، امہِ رلٲے پنٕنۍ الفاظ، یِمن الفاظن تہِ لیکھٮ۪س اجر و ثواب ذاتِ پاکہِ حضرت اللہ جل شانہ۔ اختلاف کٔرۍزیو نہٕ کینٛہہ، کیازِ از کس وار گٔے؟ برٛٮ۪سوار۔ شام ییٚلہِ اَژِ، گوٚو شبِ جمعہ۔ شام ییٚلہِ اَژِ، کیٛاہ گوٚو؟ شبِ جمعہ۔ شبِ جمعہ چھِ تمام اولادِ آدمن ہٕنٛدۍ نامۂ اعمال یِوان واتناونہٕ پیش پروردگار۔ تعرض اعمال بنی آدم کلہا۔ پرٛٮ۪تھ کٲنٛسہِ اولادِ آدم سُنٛد نامۂ اعمال چھُ یِوان واتناونہٕ کوٚت؟ پیش پروردگار۔ امہِ پتہٕ چھُ سارنٕے یِوان مغفرت کرنہٕ۔ پروردگارا، کر از یتھ جماعتس مغفرت۔ سارنٕے۔ مگر دۄن چھُنہٕ مغفرتٕے۔ کٔژن؟ گۄڈٕنیُک تھٲیزیو یاد، سُہ گوٚو شرک کرن وول۔ اللہ تعالیٰ دِیِن شرکہٕ نِش نجات۔ شرک کرن وٲلِس کرِ نہٕ معاف پروردگار۔ دوٚیِم چھُ پتہ کُس چھُ؟ وقطیعة رحم، رشتہٕ ژٹن وول۔ رشتہٕ ژٹن وٲلِس چھُنہٕ شبِ جمعہ تہِ معاف کران ذاتِ پاکہِ حضرت اللہ۔ قولوا قولا سدیدا۔ پنٕنۍ زبان کٔرزیو برابر، برابر دیٖزیو رشتہٕ مستحکم تہٕ مضبوٗط پیش کٔرِتھ۔ کیازِ؟ لا یدخل الجنۃ قاطع، رشتہٕ ژٹن وٲلِس دیٖوٕ نہٕ جنتٕے پروردگار۔ وۄنۍ اگر رشتس دِیِو واٹھ، أتھۍ سۭتۍ کرو اختتام۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یُس یژھان مےٚ گوٚژھ عمرِ تہِ برکت، مےٚ گوٚژھ رزقس تہِ برکت۔ تیٚلہِ سا کانٛہہ ؤنِن اولڈ نشاطس اندر، بہٕ چھُس نہٕ یژھان مےٚ گٔژھ رزقس برکت، مےٚ گٔژھ عمرِ برکت۔ کانٛہہ چھا سُہ؟ سٲری چھِنا یژھان أسۍ عمرِ تہِ گٔژھٕم برکت، رزقس تہِ گٔژھٕم برکت۔ از چھِ تھاوان دُکانن اویزان کینٛہہ تام تِم چارٹ، یِم نا حروفِ مقطعات، تِمے یِوان تھاونہٕ کتہِ؟ اویزان کتہِ؟ دُکانن۔ دپان امہِ سۭتۍ چھِ گژھان برکت۔ أڑۍ چھِ مژھن تھاوان پنداو لٲگِتھ، دپان امہِ سۭتۍ چھِ رزقس گژھان برکت۔ أڑۍ چھِ تھاوان کینٛہہ تامتھ پننٮ۪ن گرن اویزان، دپان امہِ سۭتۍ چھِ گژھان برکت۔ نہ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، من سرہ ان یمد لہ فی رزقہ او آثرۃ فی عمرہ، یُس تۄہہِ منٛز یژھان مےٚ گٔژھ عمرِ برکت، رزقس برکت، نسخہٕ کیٛاہ چھُس؟ فلیصل رحمہ، صلہ رحمی کٔرزیو، رشتس وٲتزیو، عمرِ تہِ کروٕ برکت پروردگار، رزقس تہِ کروٕ برکت پروردگار۔ رشتہٕ دٲری نِبٲوزیو، رشتہٕ دٲری منٛز دیٖزیو پنُن پان وفادار پیش کٔرِتھ، عمرِ تہِ کروٕ برکت، رزقس تہِ کروٕ برکت ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ رب دپان پنٕنۍ زبان کٔرزیو برابر، یصلح لکم اعمالکم، اعمالن تہِ کرہو اصلاح، گۄناہن تہِ کرہو مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ ربس تہٕ رسول اللہ صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ نکاحٕچ کامیٲبی چھِ، یِمن گژھِ سکوٗن دیُن پروردگار، مودت تہٕ رحمت دیُن پروردگار۔ ربا، یتھ نکاحس کر سکوٗن عطا، یِمن کر مودت عطا، محبت عطا، خیر عطا، بلٲیی عطا، امن و شانتی عطا، رٕژر عطا۔ پروردگارا، بیمارن کر شفا، ییٚمہِ محلہٕ کٮ۪ن بیمارن، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن کر شفا۔ پروردگارا، سٲنۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر، سٲنۍ نوتوٲنی کر درگُزر۔ پروردگارا، اسہِ سارنٕے ہٕنٛز پریشٲنی کر دوٗر، ملتٕچ پریشٲنی کر دوٗر۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ گزٲرِش کرو ولی محترم عبدالرشید بٹ صٲب ولد غلام محمد بٹ صٲب، سُہ ہٮ۪کن اولڈ نشاط سرینگر۔ رب سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ چھِ أسۍ قرۃ الرشید بٹ بنت بالغہ عبدالرشید بٹ، ساکن اولڈ نشاط سرینگر سٕنٛز زوجیت ارشد رسول ولد غلام رسول بٹ صٲب، ساکن نیو تیت ہٲروَن سٕنٛدِس زوجیتس اندر بعوض مہر بصورت زیورات 9,04,000 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، صہیب رشید صٲب تہٕ عبدالمجید بٹ صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو گُزٲرِش پننِس گوٚبرس ارشد صٲبس۔ ارشد رسول صٲب ولد غلام رسول بٹ صٲب، ساکن نیو تیت ہٲروَن۔ رب سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتس سۭتۍ، شاہدینن شہادت سۭتۍ، باقٕے مُسلمانن ہٕنٛز حٲضری اندر چھِ أسۍ قرۃ الرشید سٕنٛز زوجیت، تُہنٛدِس زوجیتس اندر بعوض مذکورہ مہر بخشان رب سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ۔ کیٛاہ تُہۍ چھِوا پننہِ زوجیت خٲطرٕ، عقدِ نکاح خٲطرٕ قرۃ الرشید سُنٛد نفس قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ اجمعین۔ ربنا تقبل منا انک انت السمیع العلیم۔ امام محترم انتظامیہٕکۍ تہٕ مصلینن ہٕنٛدۍ سٮ۪ٹھاہ زیادٕ مشکوٗر و ممنوٗن۔ اللہ تعالیٰ کٔرنو خیر و برکتس اندر جاے، پریشٲنی نِش کٔرنو تۄہہِ تہِ آزاد، اسہِ تہِ آزاد، سٲرسٕے ملتس آزاد۔ وآخر دعوانا ان الحمد للہ رب العالمین۔